اے خاص، اے خاصانِ رسل، وقتِ دعا ہے، امت پہ تیری آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، جو دین بڑی شان سے نکلا تھا عرب سے، پردیس میں وہ آج غریب الغربا ہے۔ خود آج وہ مہماں سرائے فقرا ہے، خود آج وہ مہماں سرائے فقرا ہے، وہ دیں ہوئی بزمِ جہاں جس سے چراغاں، اب اس کی مجالس میں نہ بتی ہے نہ دیا ہے۔ معزز حضرات، برادرانِ کرام، عزیز دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ ہن چھِ أسۍ مسلمان بنٲومٕتۍ۔ الحمدللہ ثم الحمدللہ۔ یہِ ایٖمانٕچ دولت کٔرٕن اَسہِ عطا، ییٚمہِ ایٖمان چہِ دولتٕچ قدر اِنسانس مرنہٕ پتے سمجھ۔ تمہِ پتہٕ أنِن بوٚڑ بار احسان کوٚرُن از اُمتِ محمد عربی صلی اللہ علیہ وسلم، ییٚمہِ اُمت منٛز یِنہٕ خٲطرٕ انبیاء کرام تہِ ٲسۍ تمنا کران۔ مگر یاد گوٚژھ تھاوُن، یہِ ایٖمان تہٕ یہِ اسلام، امہِ خٲطرٕ چھِ آمژٕ سٮ۪ٹھاہ زیادٕ محنت کرنہٕ۔ امہِ خٲطرٕ چھِ آمٕتۍ سٮ۪ٹھاہ زیادٕ امتحانات تہٕ سٮ۪ٹھاہ زیادٕ تکالیف تُلنہٕ۔ یہِ ایٖمان تہٕ اسلام چھُنہٕ ڈیزاین آمُت کرنہٕ ڈرائنگ رومس منٛز کینٛہہ، صوفس پٮ۪ٹھ بِہِتھ کِہیٖنۍ تہِ، بلکہِ قرآن پاکن فرمو، مستہم البأساء والضراء وزلزلوا۔ یِم حضرات تۄہہِ برونٛہہ گُزرے، یِمن آیہِ تکالیف، یِمن آیہِ مشکلات، یِم آیہِ آزماونہٕ، مختلف تکالیفو منٛز آیہِ یِم آزماونہٕ۔ یہاں تک کہ رب فرماوُن، حتى يقول الرسول والذين معه، یہاں تک کہ رسول صلی اللہ علیہ وسلم تہِ بیٚیہِ یِم تِمن سۭتۍ ٲسۍ، یعنی صحابہ کرام، حتى يقول الرسول والذين آمنوا والذين معه متى نصر الله، اللہ تعالیٰ سٕنٛز نصرت تہٕ مدد کر یِیہِ۔ بہرحال، یہِ چھُ مکہ۔ کُس مکہ؟ یُس مکہ دۄشوٕنیو مٲلۍ پتھرو حضرت اسماعیل علیہ الصلوۃ والسلامو تہٕ حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلامن بنوو۔ قرآن پاک چھُ امہِ واقعٕچ تہٕ امہِ بنائے کعبۃ اللہٕچ عکاسی کران۔ رب چھُ فرماوان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ ییٚلہِ ہسا حضرت ابراہیم علیہ الصلوۃ والسلام بیٚیہِ تِہُنٛد فرزند حضرت اسماعیل علیہ الصلوۃ والسلام ٲسۍ کٕن دِوان کتھ؟ کعبۃ اللہس۔ تِم ٲسۍ دعا کران، ربنا تقبل منا انک انت السمیع العلیم۔ قرآن پاکن کوٚر یہِ کوٹ، قرآن پاکن کوٚر یہِ نقل، یہِ دعا یِہُنٛد۔ تِم ٲسۍ دعا کران، یا اللہ، سانہِ طرفہٕ کر قبول۔ ربنا تقبل منا انک انت السمیع العلیم۔ ربا، سانہِ طرفہٕ کر یہِ کاوش، یہِ محنت قبول، کیازِ کہِ ژٕ چھُکھ بوزن وول، بیٚیہِ چھُکھ زانن وول۔ یِہوٚے کعبہ، یتھ متعلق اللہ تبارک و تعالیٰ ہن فرمو حضرت ابراہیم علیہ السلامن، اے ابراہیم، اذن فی الناس، لُکن منٛز کٔرِو تُہۍ اعلان، یِم یِن حج کرنہٕ خٲطرٕ، یِم یِن طواف کرنہٕ خٲطرٕ۔ وٕنکیٚس تہِ قیامتہٕ کِس صبحس تام چھُ امہِ دُہُک اثر، امہِ آلوُک اثر تمام تر انسانن تہٕ مسلمانن، یِم تہِ قیامتہٕ کِس صبحس تام کعبۃ اللہُک طواف کرن، تِمن ہٕنٛدٮ۪ن کنن منٛز چھِ واضح طور یہِ آواز آمٕژ۔ تِمو چھُ اتھ آلوس پتہٕ لبیک کوٚرمُت، یُس آلو کوٚر حضرت ابراہیم علیہ الصلوۃ والسلامو کعبۃ اللہٕچ بنا کرنہٕ پتہٕ، تمِچ بُنیاد تراونہٕ پتہٕ، تمیُک تعمیٖر کرنہٕ پتہٕ۔ یہِ کعبہ یُس مرکز حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدۍ فرزند حضرت اسماعیل علیہ الصلوۃ والسلام اوس۔ یِہوٚے کعبہ، اکھ وقت ووت سُہ، اتھ کعبۃ اللہس منٛز چھِ 360 بُت۔ اتھ کعبۃ اللہس یُس رۄب سٕنٛدِ خٲطرٕ آو بناونہٕ، ییٚمہِ کِس بناونس منٛز اللہ تعالیٰ سٕنٛدۍ نبی خلیل اللہ حضرت ابراہیم علیہ الصلوۃ والسلام دعا چھِ کران، "ربنا وابعث فیہم رسولا"، یا اللہ، یِمن منٛز سوزُن اکھ رسول، "یتلو علیہم آیاتک ویزکیہم ویعلمہم الکتاب والحکمہ"، یُس یِمن پٮ۪ٹھ کتاب چٲنۍ پرِ، یُس یِہُنٛد تزکیہ کرِ، یُس یِمن صفا صاف کرِ، ہر پاکی، ہر گندگی نِش کرٮ۪کھ پاک۔ یِمن پٮ۪ٹھ پرِ قرآن، یِمن پٮ۪ٹھ پرِ کتاب۔ مگر یُس کعبۃ اللہ تمہِ ساتہٕ مرکز اوس، وٕنکٮ۪س تہِ مرکز چھُ، تتھ کعبۃ اللہس منٛز چھِ 360 بُت یِوان تھاونہٕ۔ أتھۍ کعبۃ اللہس چھِ غیر اللہ سٕنٛز عبادت یِوان کرنہٕ تتھ منٛز۔ أتھۍ حالس منٛز چھِ حضرت محمد عربی صلی اللہ علیہ وسلم تشریف انان۔ اتھ کعبۃ اللہس برونٛہہ کنہِ چھِ حضرت محمد عربی صلی اللہ علیہ وسلم تشریف تھاوان، ربس برونٛہہ کنہِ سجدٕ یژھان تراوُن۔ نبی علیہ الصلوۃ والسلامن چھُ یِوان منع کرنہٕ، تُہۍ ہیٚکِو نہٕ اتھ منٛز عبادت کٔرِتھ کِہیٖنۍ۔ نبی علیہ الصلوۃ والسلام یِتھ کٔنۍ یِژھ گرِ سجدٕ چھِ تراوان، اتہِ چھُ پننُے چچہِ باب، پننُے سکھ پیٚتٕر ابو لہب۔ یہِ چھُ نبی علیہ الصلوۃ والسلامن بُرٕ بلہٕ ونان۔ یہِ چھُ نبی علیہ السلامن عجیب عجیب الفاظو سۭتۍ یہِ ملقب کران۔ نبی علیہ الصلوۃ والسلام چھُنہٕ امِچ پرواہ کران کِہیٖنۍ۔ تمہِ پتہٕ ییٚلہِ یِم حالات گٔے، رسول کریم صلی اللہ علیہ وسلم چھِ طائف گژھان۔ یہ طائف ہے، سُہ طائف یُس سرسبز چھُ وٕنکیٚس، شاداب چھُ وٕنکیٚس، یتھ طائفس کُن وٕنکیٚسُک حاج وٕچھِتھ سٮ۪ٹھاہ خۄش دل چھُ گژھان۔ نبی کریم صلی اللہ علیہ وسلم چھِ تتھ طائفس منٛز گژھان، ترٛٮ۪ن نفرن برونٛہہ کنہِ گژھان، ترٛٮ۪ن بارنن برونٛہہ کنہِ گژھان۔ یِم ترٛیٚشوَے سردار ٲسۍ، نبی علیہ الصلوۃ والسلام ییٚلہِ تِمن برونٛہہ کنہِ اسلامٕچ دعوت چھِ تراوان، نبی علیہ الصلوۃ والسلامن چھِ تکلیف یِوان دِنہٕ۔ تکلیف کۭتیاہ چھِ یِوان دِنہٕ؟ یُتُے یوت نہٕ کینٛہہ زِ تِمن چھِ بُرٕ بلہٕ عجیب عجیب الفاظو سۭتۍ یِوان ملقب کرنہٕ، بلکہِ چھِ نبی علیہ الصلوۃ والسلام دل برداشتہ گژھان۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا اکہِ دۄہ کران عرض، یا رسول اللہ صلی اللہ علیہ وسلم، بدرُک مرحلہٕ وُچھ مےٚ، اُحدُک مرحلہٕ وُچھ مےٚ، تۄہہِ چھا دُنیاہس منٛز زندگی منٛز کُنہِ ساتہٕ اُحدٕ کھۄتہٕ زیادٕ تکلیف وٲتمٕتۍ، یتھ اُحدس منٛز تۄہہِ دندان مبارک تہِ گٔے شہید اور سر مبارک تہِ گوٚو زخمی؟ نبی علیہ السلام فرمو، عائشہ، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ کِہیٖنۍ، یہِ گژھِ مےٚ مٔشِتھ، مگر طائفُک منظر گژھِم نہٕ مٔشِتھ۔ تِمو کوٚر کیٛاہ؟ تِمو چھُ کٔرمٕژ کٲم حضرت رسول عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ ییٚلہِ تِم نبی علیہ السلام تتہِ تشریف واپس اوٚن، یِمو کٔر نہٕ أتھۍ یوت پٮ۪ٹھ اختتام کِہیٖنۍ، أتھۍ یوت پٮ۪ٹھ کٔرٕنکھ اکتفا کِہیٖنۍ تہِ۔ نبی علیہ الصلوۃ والسلامن پتہٕ پتہٕ کٔرِکھ تِم اوباش، دۄشوٕیو طرفہٕ گٔے کھڑا، یپٲرۍ تہِ گٔے کھڑا، یپٲرۍ کِنۍ تہِ گٔے کھڑا، اور لایان چھِ کنہِ حضرت رسول عربی صلی اللہ علیہ وسلمن۔ نبی علیہ السلام ییٚلہِ اتہِ پٮ۪ٹھ واپس چھِ یِوان، ٲخٕر چھِکھ ونان، تُہۍ نیٖرِو وۄنۍ ییٚتی پٮ۪ٹھ واپس، تۄہہِ دِتوٕ مےٚ تکلیف، مگر امیُک تذکرٕ کٔرۍزیو نہٕ کٲنٛسہِ برونٛہہ کنہِ۔ کیازِ؟ بہٕ چھُس آلریڈی ستومُت پنٕنۍ قومن۔ اگر تِمو بوٗز، تِم گژھن زیادَے پہم خۄش۔ نبی علیہ السلام چھُ أکِس دَچھِ کُلِس تَلہٕ دعا کران، یہِ نہٕ کینٛہہ، رۄبا، یِم کَرُکھ ہلاک۔ دعا چھُ کران، اللہم انی اشکو الیک ضعف قوتی، یا اللہم انی اشکو الیک بثی و حزنی۔ رۄبا، مےٚ چھُے نہٕ طاقت کِہیٖنۍ تہِ، مےٚ چھُے نہٕ کنٹرول یِمن پٮ۪ٹھ کِہیٖنۍ تہِ، بہٕ چھُسے کمزور، بہٕ چھُسے عاجز، مگر ژٕ تِمن کٕمن حوالہٕ کوٚرتھس بہٕ؟ ژےٚ کوٚرتھس بہٕ یِمن تِتھٮ۪ن نفرن حوالہٕ یِم نہٕ میٲنۍ قدر چھِنہٕ زانان کِہیٖنۍ تہِ۔ نبی علیہ السلام چھِ یہِ گِلہٕ کران اتھ قومس، مگر اتھ سۭتۍ سۭتۍ بد دعا چھِکھ نہٕ کران کِہیٖنۍ تہِ۔ نبی علیہ السلام چھِ اتہِ واپس یِوان، یہِ ہمت ہٮ۪تھ۔ نبی علیہ الصلوۃ والسلامن پٮ۪ٹھ چھِ آیہ کریم نٲزِل گژھان، "وَأَنذِرْ عَشِيرَتَكَ الْأَقْرَبِينَ"۔ یا رسول اللہ صلی اللہ علیہ وسلم، پنُن قریبی رشتہٕ یِم چھِو، یِم پنٕنۍ قریبی قومٕکۍ رشتہٕ چھِو، یِم پنٕنۍ قریبی بٲژ چھِو، تِمن کھوژنٲیِو، تِمن ہٲیِو اللہ تبارک و تعالیٰ سُنٛد ڈر، اللہ تعالیٰ سُنٛد اسلام ؤنِو تِمن۔ نبی علیہ الصلوۃ والسلام چھُ صبحٲے پگہٲے کھسان کیٛاہ؟ کوہ صفاہس پٮ۪ٹھ۔ دعا آلو چھِ دِوان، یا صباحا، یا صباحا، آلو چھِ دِوان، او فلٲنۍ فلٲنۍ، او بنی ہاشم، فلٲنۍ فلٲنۍ گٔژھِو جمع۔ کتابن اندر چھُ، سیرتچن کتابن اندر، ییٚلہِ یِم آلو چھِ بوزان حضرت محمد عربی صلی اللہ علیہ وسلمن ہُنٛد، ہر اکھ چھُ پننِس پننِس نفرس سوزان۔ اگر کانٛہہ سردار ہیوٚک گٔژھِتھ، نور علی نور، اگر نَے کانٛہہ ہیوٚک نہٕ گٔژھِتھ کِہیٖنۍ، تِم ٲسۍ پننہِ بدل 20 نفرس سوزان۔ یہِ چھُ محمد آلو دِوان صلی اللہ علیہ وسلم۔ اوٚتام اوس یِمن برونٛہہ کنہِ حضرت محمد عربی صلی اللہ علیہ وسلم امین، صادق، پزیور، امانت دار۔ ہر کانٛہہ یُس تہِ رُت لفظہ، ہر کانٛہہ یُتھ تہِ رُت لقبہ اوس، تہِ ٲسۍ تِم نِوان ناو حضرت محمد عربی صلی اللہ علیہ وسلم۔ مگر نبی علیہ السلام ییٚلہِ تَمہِ ساتہٕ آلو چھِ دِوان، فلٲنۍ فلٲنۍ، قولوا لا الہ الا اللہ تفلحوا۔ گۄڈٕنیتھ چھِ آلو دِوان، ؤنِو، لبثت فیکم عمرا، مےٚ گُزٲر تۄہہِ منٛز واریاہ زیٖٹھ عمر، 40 ؤری۔ کیف وجدتمونی، تۄہہِ کیُتھ لوٚبوہس بہٕ؟ تِمو دیُت جواب، اَسہِ آزمووُکھ ژٕ واریاہے پھِرِ، اَسہِ لوٚب ژےٚ منٛز صرف تہٕ صرف سچٲیی، امانت دٲری۔ ژٕ چھُکھ امین، ژٕ چھُکھ پٔزیور۔ مگر نبی علیہ السلام چھُ، مختصراً کرٕ بہٕ عرض، نبی علیہ السلام ییٚلہِ پیغام چھِ دِوان، لا الہ الا اللہ، اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗد، أمۍ سٕنٛز عبادت کٔرِو، سُے چھُ کُنہِ تنہِ تنہا۔ پننُے پیٚتٕر، یُس چچہِ باب، پننُے پیٚتٕر ابو لہب اوس، ییٚمہِ ووٚن، یا محمد، اے محمد، ژےٚ کٔرِتھ اَمی خٲطرٕ جمع؟ أسۍ چھِ کارٕ وٲلۍ، اَسہِ چھِنہٕ یہِ فلسفہٕ بوزُن کِہیٖنۍ تہِ۔ کٔنۍ چھِ تُلان اور لایان چھِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ ژلان چھُ اَتہِ۔ نبی علیہ السلام چھِ سٮ۪ٹھاہ پریشان گژھان اَتہِ، کیٛازِ پننِوٕے کوٚر گۄڈٕنیتھٕے جواب۔ ییٚلہِ نبی علیہ السلام واپس یِوان، یِہوٚے یہِ بدبخت پننُے پیٚتٕر ابو لہب، یہِ چھُ پننٮ۪ن نیٚچوٮ۪ن عتبہ تہٕ عتیبہ، ییٚمِس ناو اوس، یہِ چھُ پننٮ۪ن نیٚچوٮ۪ن، یِمن ہُنٛد نکاح اوس سپدیومُت زمانہ جاہلیتس منٛز، اسلام اوس نہٕ وُنہِ آمُت کِہیٖنۍ تہِ۔ یِمن ہُنٛد نکاح، پننٮ۪نٕے نیٚچوٮ۪ن ہُنٛد نکاح اوس سپدیومُت حضرت محمد عربی صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن دۄن کورٮ۪ن سۭتۍ، حضرت رقیہ، حضرت ام کلثوم رضی اللہ تعالیٰ عنہا۔ ابو لہب چھُ پننٮ۪ن نیٚچوٮ۪ن ونان، دِیِو یِمن طلاق، ٹھیٖک، اگر نہٕ یِمن طلاق دِیِو، میون گرٕ أژۍزیو نہٕ۔ بہرحال، یِم چھِ طلاق دِوان۔ کٔمِس چھِ طلاق دِوان؟ حضرت محمد عربی صلی اللہ علیہ وسلم۔ کُس محمد صلی اللہ علیہ وسلم؟ نہ حظ، ییٚمِس سٕنٛدِ خٲطرٕ یہِ پوٗرٕ عالم آو بناونہٕ، ییٚمہِ سٕنٛدِ خٲطرٕ ژٕ تہٕ بہٕ آو بناونہٕ۔ یہِ دُنیا، اگر نَے تِم آسن، ییٚمیُک دُنیاہُک وجوٗد آسہِ ہے نہٕ کِہیٖنۍ۔ یُس دۄن جہانن ہُنٛد سردار، دۄن جہانن ہُنٛدُے یوت نہٕ کینٛہہ، تمام عالمیٖنن ہُنٛد سردار۔ اگر اللہ تبارک و تعالیٰ الحمدللہ رب العالمین چھُ پانس متعلق فرماوان، نبی پاک صلی اللہ علیہ وسلم متعلق رب الکائنات فرماوان، وما ارسلناک الا رحمۃ لل، رب الکائنات چھُ رب العالمین، محمد عربی صلی اللہ علیہ وسلم چھُ رحمۃ للعالمین۔ بہرحال، اکھ بدبخت چھُ یِمو منٛز، بارنیو منٛز، طلاق دِوان اور تمہِ کھۄتہٕ بٔڑ گُستٲخی چھُ کران نبی پاک صلی اللہ علیہ وسلم ہٕنٛدِ چہرے انورس پٮ۪ٹھ۔ ٲسٕچ رطوبت تراوان، یعنی کہِ تھۄکھ یتھ کٲشِر پٲٹھۍ چھِ وَنان۔ واہ واہ، یہِ چھُ سُہ روئے پاک یتھ متعلق اللہ تعالیٰ ہن فرموو، والضحى واللیل اذا سجى ما ودعک ربک وما قلی۔ یہِ چھُ سُہ روئے پاک۔ اگر حضرت عائشہ، امی عائشہ صدیقہ رضی اللہ عنہا فرماوان، اگر راتھ کیُتھ چراغ گژھِ ہا گُل، سانٮ۪ن کمرٕ کٮ۪ن دیوارن پٮ۪ٹھ ٲس نبی علیہ السلامن ہٕنٛدِ جسمِ پاکٕچ تہٕ چہرے انورٕچ لایٹ پٮ۪وان، تمی سۭتۍ ٲسۍ أسۍ باقٕے کاربار ہٮ۪کان کٔرِتھ۔ یہِ چھُ سُہ روئے پاک ییٚمیُک قسم کھیوٚو حضرت اللہ جل جلالہ۔ یہِ چھُ سُہ روے پاک یُس زوٗنہِ کھۄتہٕ زیادٕ خوٗبصوٗرت چھُ۔ یہِ چھُ سُہ روے پاک یتھ متعلق شاعر فرماوان، اے چاند، تو بھی خوبصورت ہے، میرے آقا بھی خوبصورت ہے، تجھ میں داغ ہے، میرے آقا بے داغ ہے۔ أتھۍ روے پاکس چھِ یہِ تھۄکھ لایان۔ اما سنا کتھ وجہس پٮ۪ٹھ؟ زٔمیٖن مِلوَن ٲسا؟ سُہ اوس نہٕ معاملہٕ کِہیٖنۍ، تَمیُک اوس نہٕ جھگڑٕ کِہیٖنۍ تہِ۔ جھگڑٕ اوس صرف یِہوٚے، طلاق آو دِنہٕ دۄن کورٮ۪ن رۄخصتی برونٛہے۔ جھگڑٕ تہٕ معاملہٕ اوس صرف یِہوٚے زِ نبی علیہ السلام چھُ فرماوان کیٛاہ؟ صرف أکِس رۄب سٕنٛز کٔرِو عبادت، ایمان أنِو، ایمان أنِو، ایمان أنِو۔ ایمانٕچ دعوت دِژٕکھ۔ تَمہِ پتہٕ راوی، یِمن ناو چھُ طارق، یہِ فرماوان، مکس منٛز ٲسۍ ترٛےٚ بازر۔ تِمن بازرن منٛز ہسا ٲسۍ مٲلہٕ لگان۔ مےٚ ہسا وُچھ پانہٕ نبی علیہ الصلوۃ والسلام۔ اکھ جوانا اوس، سُہ اوس أکسٕے أکسٕے گژھان، دِوان اوسُس دیٖنٕچ دعوت۔ کیٛاہ اوسُکھ ونان؟ قولوا لا الہ الا اللہ۔ یہِ چھُ راوی تہِ ونان، قد أمۍ سُنٛد بیان کران، دپان أمِس پتہٕ پتہٕ اوس نفرا اکھ اکھ۔ سُہ اوس زیوٗٹھ زیوٗٹھ۔ سُہ اوس خوٗبصوٗرت روے اوس تٔمِس، برٛزلان اوسُس بُتھ۔ ابو لہب ییٚمِس ونان، ییٚمِس لقب، ییٚمِس عبد الشمس تہِ ٲسۍ ونان، خوٗبصوٗرتی موٗجوٗب۔ یہِ اوس أمِس پتہٕ پتہٕ کنہِ ہٮ۪تھ لاران، سارنٕے لُکن برونٛہہ کنہِ، سارنٕے لُکن برونٛہہ کنہِ۔ آز اگر مسجد ہٕنٛدِس امام صٲبس بدرت کینٛہہ کانٛہہ ونہِ، سُہ چھُ تٔتی چھُٹی کران۔ مسجد ہٕنٛدِس پریزیڈنٹ صٲبس اگر کانٛہہ کینٛہہ ونہِ، سُہ چھُ دپان، بہٕ چھُسا پننہِ خٲطرٕ کران، مےٚ کتھ چیٚٹۍ، ژھٕنِو ترٲوِتھ أتھی۔ زن چھُس بہٕ پننہِ خٲطرٕ کران۔ آز اگر کُنہِ چہِ دیٖنہٕ کہِ کامہِ منٛز کانٛہہ کٲنٛسہِ ستاونہٕ چھُ یِوان، یہِ تھٲے زبٲنۍ کانٛہہ کتھ چھِ یِوان وننہٕ، وہ کام وہی چھوڑ دیتا ہے۔ یہِ نہٕ کینٛہہ۔ وَلہٕ وۄنۍ چھِ، اگر نہٕ ییٚتھس بہٕ راس آوُس کینٛہہ، بیٚیِس جایہِ کرٕ، یِتھ کٲٹھۍ سانٮ۪ن اسلافن ہُنٛد طریٖقہ کار اوس، دیٖن ترٛووُکھ نہٕ کینٛہہ، دیٖنٕچ کٲم ترٛٲیِکھ نہٕ کِہیٖنۍ، یہِ چھُ مُلہٕ تلہ یسلے ژھٕنان کٲمٕے ترٛٲیِتھ۔ یہِ چھُ دَپان، مےٚ چھا چیٚٹۍ گٔمٕژ؟ وۄنۍ چھا مےٚ یہِ دیٖن بارِ؟ نعوذ باللہ۔ رسول پاک صلی اللہ علیہ وسلم ییٖتیٛاہ تکلیف واتنہٕ باوجوٗد۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، یہِ دیٖن چھُنہٕ صوفن پٮ۪ٹھ بِہِتھ آمُت کِہیٖنۍ۔ یہِ دیٖن چھُنہٕ چرے کلانس منٛز اے سی یس برونٛہہ کنہِ بِہِتھ، جون جولائی کی تپتی ہوئی دھوپ میں اے سی کے سامنے بیٹھ کر نہیں آیا ہے، یہ تکلیفیں اٹھا کر آیا ہے۔ نبی سے لے کر اس امت کے آخری فرد تک یاد رکھنا، جو بھی اس دین کے لیے تکلیفیں اٹھائے گا، اس کو اس دین کی قدر زیادہ ہوگی۔ یُس انسان یتھ دیٖنس صوفس پٮ۪ٹھ دپہِ، مےٚ گوٚژھ صوفس پٮ۪ٹھ دیٖن یُن، اگر أمِس دیٖن یی تہِ اکہِ دۄہ کٕنہِ یتھ یہِ کھۄٹٮ۪ن پونٛسن اتھ دیٖنس، یاد تھٲیزیو، سُہ ایمان آسہِ نہٕ مضبوٗط کِہیٖنۍ، وہ ڈگمگائے گا۔ ییٚمِس انسانس ییٚمہِ دیٖنہٕ خٲطرٕ تکلیف چھُ تُلنہٕ یِوان، ییٚمہِ انسانن ییٚمہِ دیٖنہٕ خٲطرٕ تکلیف تُلہِ، وہ اس کی قدر جانتا ہے۔ اوے موٗجوٗب رسول کریم صلی اللہ علیہ وسلم، میون پان، میون جان، میون مول موج گژھِ نہٕ قربان۔ نبی علیہ السلامن ہٕنٛدِس ذاتس متعلق اگر کانٛہہ تکلیف دہ کانٛہہ چیٖز ونہِ ہے، نبی علیہ السلام ٲسۍ برداشت کران۔ مگر ییٚلہِ دیٖن کِس بارس منٛز کانٛہہ کتھ کرِ ہے، نبی علیہ السلام ہُنٛد روے مبارک اوس فوراً گژھان ترُش، سُرخ اوس گژھان۔ فرماوان راوی، فرماوان یوٗتاہ اوس سُرخ گژھان، زن تہِ اوس نبی علیہ الصلوۃ والسلام ہٕنٛدٮ۪ن رُخسارِ مبارکن پٮ۪ٹھ دٲن آمُت چِڑنہٕ، یِتھ کٔنۍ دٲن چِڑِتھ کٲنٛسہِ وۄزُل رس ترٛاوو یتھ پٮ۪ٹھ، رویس پٮ۪ٹھ، سُہ کیُتھ گژھِ؟ وۄزلہِ نا؟ یِتھے کٔنۍ اوس نبی علیہ السلامن تمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ کانٛہہ انسان دیٖنس خلاف، اللہ تعالیٰ سٕنٛدٮ۪ن احکامن خلاف کانٛہہ کتھ کرِ۔ مےٚ اگر پننِس ذاتس کانٛہہ کینٛہہ ونہِ، مجھے برداشت نہیں ہوتی ہے۔ اس کی وجہ یہی ہے کہ میں نے اپنی ذات کے لیے تکلیفیں اٹھائی ہے، اپنے والدین کے لیے تکلیفیں اٹھائی ہے، اپنی اولاد کے لیے تکلیفیں اٹھائی ہے۔ دیٖنس کٔرتن ژۄچہِ کانٛہہ، مجھے کیا اس کے ساتھ؟ مےٚ چھُنہٕ سُہ ٹینشنا کِہیٖنۍ۔ مےٚ اگر مولوی صٲب کانٛہہ مسلہٕ تہِ ونہِ، دپان پاگل کوٚرمُت خۄداین، ونان اوٗرۍ یورٕ تہِ ونس نہٕ۔ یہِ کرُن چھُم تہِ کرٕ بہٕ پانس، کیازِ دیٖنٕچ چھنہٕ قدر کِہیٖنۍ۔ نبی نے یہ دین ہم تک یہ درد کے ساتھ پہنچایا ہے۔ تب جا کر یہ صحابہ جن کو اللہ تعالیٰ نے فرمایا رضی اللہ عنہم ورضوا عنہ۔ یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ۔ یہِ بدبخت، أمۍ سٕنٛز خاندارِنۍ، یہِ ٲس کران کٲم، یہِ ٲس انان کٔنٛڈۍ۔ زیُن ٲس انان، تتھ یِم کٔنٛڈۍ نیرِہن، سۄ ٲس تراوان، کیازِ دیوار اوس اکے۔ منٛزس ٲس دۄس، ییٚمہِ سایڈٕ ٲس رسول کریم صلی اللہ علیہ وسلم ہُنٛد کمرٕ، مکان، ییٚمہِ سایڈٕ اوس ابو لہب سُنٛد مکان۔ یہِ ٲس تُلان کٔنٛڈۍ، تراوان ٲس کتھ وتن، کٕمن وتن؟ دروازس تل ٲس تراوان۔ یُتھُے نبی علیہ السلام صُبحس نیران ٲسۍ، کٔنٛڈۍ ٲسۍ پکان تتھ۔ تِمن پایے نازنیٖنن یِم گۄلاب کھۄتہٕ زیادٕ نرم، کاٹن کھۄتہٕ زیادٕ ملائم، یِم سٮ۪ٹھاہ زیادٕ ملائم ٲسۍ، یِمن بوسہٕ دِنس وٕنکیٚس ژٕ تہٕ بہٕ ترسان چھُ، تِمن ٲس کٔنٛڈ چھکان۔ کٔمۍ سٕنٛز خاندارِ؟ ابو لہب سٕنٛز خاندارِ۔ نبی علیہ السلام ٲسِکھ نہٕ یورٕ کِہیٖنۍ ونان، یورٕ ٲسِکھ نہٕ کِہیٖنۍ ونان۔ البتہ یِژٕے ہن ٲسِکھ ونان، فرمان ٲسِکھ، ہمسایہِ گٔری ہُنٛد حق چھُ صحیح طور ادا کران۔ بہرحال، یِم تہِ وٲتۍ پننِس انجامس، یِم چھِنہٕ روزان سیوٚد۔ رۄبن کوٚر قرآنِ پاک اتھ متعلق بیان۔ کیٛاہ کیٛاہ کوٚر رۄبن؟ تبت یدا ابی، تمِچ تفسیٖر پٔرۍزیو پننہِ گرِ۔ یُتُے یوت نہٕ کینٛہہ۔ عقبہ بن ابو معیط بدبخت، زندیقِ اعظم، نبی سُنٛد بوٚڑ بار تکلیف واتناون وول۔ راوی فرماوان پانے، فرماوان، مےٚ ہسا وُچھ اکہِ دۄہ حضرت رسول عربی صلی اللہ علیہ وسلم کعبۃ اللہ برونٛہہ کنہِ نماز پران۔ نماز دوران کٔر أمۍ عقبہ بن ابی معیطن ژادر أنِن، سۄ أنِن ؤلِتھ، یِتھ کٔنۍ رز چھِ بناوان، یِتھ کٔنۍ گلوبندس یا ژادرِ دِوان یِتھ کٔنۍ وَڑ، ؤلِتھ یِتھ کٔنۍ نژناوان۔ نبی علیہ السلام ٲسۍ سجدس اندر۔ یہِ عقبہ بن ابو معیط بدبخت آو، أمۍ گٔنڈ یِہوٚے ژادر نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدِس یتھ گردنِ مبارکس گٔنڈٕن۔ پتہٕ کوٚرنس پٮ۪ٹھٕ شرُک۔ ییٚلہِ شرُک دیُتُن نبی علیہ السلامن، گوٚو أتھی شہابان، تِمو ہیٚچ نہٕ حرکت تہِ کٔرِتھ کِہیٖنۍ۔ یہِ چھا چانہِ، یہِ چھا یہِ پننہِ ذاتہٕ خٲطرٕ تکلیف تُلان؟ یہِ چھا تکلیف پننہِ ذاتہٕ خٲطرٕ تُلان؟ فرماوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚلہِ یہِ ماجرٕ وُچھ، تِمو دیُت یِمن اورٕ یورٕ دَکہٕ، تِمو کوٚر نہٕ برداشت کِہیٖنۍ۔ کیٛازِ حقیٖقی عاشق اوس، برداشت کتہِ گژھِ ہیٚکھ نبی علیہ السلام ہٕنٛز تکلیف؟ کتہِ گژھِ ہیٚکھ برداشت؟ میون محبوب، میون ٹوٹھ نبی کیٛاہ آسہِ تکلیفس منٛز تہٕ بہٕ آسہٕ ہا زِندٕ، بہٕ آسہٕ ہا سیوٚد، بہٕ روزٕ ہا سیوٚد۔ نبی علیہ السلامن اورٕ یورٕ یِمن بدبختن اورٕ یورٕ دَکہٕ دِوان، پتہٕ نبی علیہ الصلوۃ والسلامن تھوٚد تُلان۔ پتہٕ چھِکھ اکھ آیہ کریم پران، "اتقتلون رجلا ان یقول ربی اللہ"۔ کیٛاہ تُہۍ چھِوا سُہ نفر مارن یژھان یُس ونان چھُ میون رب چھُ صرف اکھ اللہ؟ أتھۍ کتھِ پٮ۪ٹھ چھِو نا ماران تُہۍ؟ بہرحال، بیٛاکھ اکھ واقعہ، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ کران روایت، فرمان، مےٚ وُچھ پننیو أچھو، ییٚمہِ ابو لہبن بدبختن پننی پیترن، أمۍ دوٚپ یِمن اوباشن، عقبہ بن معیطس تہِ، بیٚیہِ باقین بدبختن تہِ، دوٚپنکھ، فلٲنۍ جایہِ چھُ فلٲنۍ جایہِ اوٗنٹ موٗدمُت۔ ہاے، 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 ہاے۔ یتھ رۄبن فرموو، "وثیابک فطہر"، ییٚمہِ کہِ پاکی تہٕ طہارت کیٛاہ وعدٕ کٔرۍ اللہ تبارک و تعالیٰ ہن۔ نبی پاک صلی اللہ علیہ وسلم نظافتس متعلق فرموو، "ان اللہ نظیف و یحب النظافہ"، رب چھُ پاک تہٕ صاف، یُتھ پاک تہٕ کٕہٕنۍ یتھ دُنیاہس منٛز اللہ تعالیٰ ہس ورٲے۔ حضرت محمد عربی صلی اللہ علیہ وسلم دپان چھُ، فلٲنۍ جایہِ چھُ اکھ اوٗنٹ گُزریومُت، تٔمۍ سُنٛد ڈوٚمب أنِو ناپٲکی، کُس انہِ سُہ نفر، کُس چھُ یُس تٔمۍ سُنٛد ڈوٚمب انہِ ناپٲکی ہٮ۪تھ اور تھایہِ، یُتھُے یہِ سجدس منٛز وتھِ، شانہ مبارکس پٮ۪ٹھ تھایہِ۔ نبی علیہ السلام یُتھُے سجدس منٛز وۄتھان چھُ، یِہوٚے یہِ بدبخت عقبہ بن ابو معیط، یہِ وۄتھان، یہِ انان یہِ ڈوٚمب اور تھاوان نبی علیہ السلامن ہٕنٛدِس شانہ مبارکس پٮ۪ٹھ۔ نبی علیہ السلام چھِنہٕ ہٮ۪کان سجدٕ پٮ۪ٹھ تھوٚد ؤتھِتھ کِہیٖنۍ تہِ۔ بعض روایتن منٛز فرماوان، نبی علیہ السلام ہیٚکہِ نہٕ سجدٕ پٮ۪ٹھ تھوٚد ؤتھِتھ۔ بعض فرماوان، ییٖتیٛاہ ٲسۍ یِم اللہ تعالیٰ سۭتۍ رلیمٕتۍ، یِمن لٔج نہٕ پَیی نہٕ کیٛاہ چھُ پٮ۪ٹھ کَنۍ کیٛاہ۔ یہِ اوجڑی تھٲیِتھ۔ حضرت عبداللہ ابن مسعود فرماوان، مےٚ ہیٚچ نہٕ جُرأت کٔرِتھ کینٛہہ، بہٕ کیٛاہ کرٕ یِمن سارنٕے ہُنٛد مُقابلہٕ۔ بہٕ درٛاوُس سیوٚدُے، اَتہِ آیہِ لۄکٕٹ مۄکٕٹ معصوٗم نبی علیہ السلامن ہٕنٛز کوٗر۔ کورِ کتہِ گژھِ برداشت؟ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ یہِ چھِ اَتہِ یِمن بُرٕ بلہٕ ونان اور پتہٕ چھِ یِمو معصوٗم اتھو تُلان اور تھاوان یِم اوجڑی ہُکُن، یہِ ڈوٗمبِنۍ ہُکُن اور نبی علیہ السلامن تھوٚد تُلان۔ پتہٕ چھِ فرماوان، میٲنِس ابجانس کیازِ چھِو تُہۍ یِم تکلیف دِوان؟ بہرحال، مختصراً کرٕ بہٕ یہِ عرض، موضوع چھُ سٮ۪ٹھاہ زیوٗٹھ۔ اگر أسۍ قربٲنین ہٕنٛز داستان تۄہہِ برونٛہہ کنہِ عرض کرو، یہِ چھُ واریاہ زیوٗٹھ سلسلہٕ، مگر صرف تہٕ صرف مقصد اوسُم یہِ زِ یہِ دیٖن چھُنہٕ آمُت صوفن پٮ۪ٹھ بِہِتھ کِہیٖنۍ، یہِ دیٖن چھُنہٕ آمُت ڈایننگ ہالس منٛز ڈیزاین کرنہٕ کِہیٖنۍ تہِ۔ ییٚمہِ خٲطرٕ چھِ تکلیف آمٕتۍ دِنہٕ، ییٚمہِ خٲطرٕ چھِ تکلیف آمٕتۍ تُلنہٕ۔ حضرت زنیرہ رضی اللہ تعالیٰ عنہا، یۄس خادمہ ٲس، یۄس باندی ٲس، یۄس کنیز ٲس، أمِس کٔرٕکھ کٲم، أمِس کجکھ زِندسٕے اَچھِ۔ کَمہِ خٲطرٕ؟ ییٚمہِ دیٖنہٕ خٲطرٕ۔ حضرت حارث رضی اللہ تعالیٰ عنہ، تِہنٛدِس خاندانس نبی علیہ السلامو فرموو، حارث، چون خاندان آو سٮ۪ٹھاہ زیادٕ آزماونہٕ۔ تِمن ٲس والدہ حضرت سمیہ رضی اللہ تعالیٰ عنہا، تقریباً آسہِ ہے تٔمِس 50-60 ؤری عمر۔ ابو جہلن أمۍ گٔنٛڈٕس اکھ زنٛگ أکِس اوٗنٹس، بیٛاکھ زنٛگ بیٚیِس اوٗنٹس، اکھ دونووُن مشرقس کُن، بیٛاکھ دونووُن مغربس کُن، منٛزس کٔرنس زٕ ٹُکرٕ، مگر أمۍ ترٛوو نہٕ یہِ دیٖن کِہیٖنۍ۔ بلال حبشی رضی اللہ تعالیٰ عنہ، تِہُنٛد معاملہٕ چھُو تۄہہِ پَیی۔ حضرت صہیب رومی رضی اللہ تعالیٰ عنہ، تِہُنٛد معاملہٕ چھُ تۄہہِ پَیی۔ خبیب بن ارت رضی اللہ تعالیٰ عنہ، تِہُنٛد معاملہٕ چھُ پَیی۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، نبیَس رٹو رٹھ کرناوان، نبیَس مۄکلاوان، مگر یِمن چھِ ترٛاوان حضرت ابو بکر صدیقس رٹان۔ یوٗتاہ تکلیف واتان، تمہِ باوجوٗد ییٚلہِ دۄن دۄہن، ترٛٮ۪ن دۄہن بے ہوش آسان، ترٛیٚیمہِ دۄہہِ ہوش یِوان، یہِ چھِنہٕ پرٛژھان کینٛہہ بہٕ چھُس ٹھیٖک، یہِ چھِ پرٛژھان میون آقا حضرت محمد عربی صلی اللہ علیہ وسلم ہُنٛد حال کیٛاہ چھُ۔ بہرحال، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ پننہِ بیٚنہِ حضرت فاطمہ بنت خطاب، تٔمِس تکلیف دِوان، ٲسہٕ کِنۍ تہِ خوٗن، أچھو کِنۍ تہِ خوٗن، سورُے جسم لہو لہان۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، تٔمِس پننُے پیٚتٕر تھاوان گٔنٛڈِتھ۔ یِتھَے کٔنۍ باقٕے صحابہ کرام، یِمن ییٚمہِ دیٖنہٕ خٲطرٕ تکلیف آیہِ دِنہٕ۔ کانٛہہ آو انگارن پٮ۪ٹھ لِٹاونہٕ، تٔمِس آیہِ تَمہِ چربی ییٚلہِ ؤژھ، تَتھ اوس زیادَے زیادَے سۄ تٮ۪نٛگل ٲسۍ زیادَے زیادٕ گرمان، مگر تِمو ترٛوو نہٕ یہِ احد احد وَنُن کِہیٖنۍ، تِمو ترٛوو نہٕ یہِ ایٖمان کِہیٖنۍ تہِ۔ مےٚ برونٛہہ کنہِ، تۄہہِ برونٛہہ کنہِ چھُ وٕنکٮ۪س کرٛٮ۪ٹنہِ، تۄہہِ برونٛہہ کنہِ، مےٚ برونٛہہ کنہِ چھُ وٕنکٮ۪س دیٖن پوٗرٕ پوٗرٕ پِسِتھ، چکناونہٕ آمُت، پِسناونہٕ آمُت اور آپراونہٕ یوت چھُ، یہِ چھُ رلٲیِتھ فقہاء کرامو تھوٚومُت، محدثین کرامو واضح طور دیٖن کوٚرمُت۔ مگر کوٗتاہ بدنصیب انسان چھُ سُہ یُس یتھ دیٖنس پٮ۪ٹھ، اگر أمِس کانٛہہ مولوی صٲب، اگر أمِس کانٛہہ عالم صحیح مسلہٕ چھُ ونان، یہِ چھُنہٕ اتھ مسلس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ تیار۔ کیازِ سا؟ پنُن نفس۔ مسلہٕ کیٛاہ؟ نفس۔ تکلیف تُلہٕ نہٕ بہٕ ییٚمہِ دیٖنہٕ خٲطرٕ کِہیٖنۍ تہِ۔ اَکہِ طرفہٕ کرن پگاہ قیامتس منٛز حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ کھڑا، بیٚیہِ طرفہٕ کرن ژےٚ تہٕ مےٚ کھڑا۔ اَکہِ طرفہٕ گژھِ بلال کھڑا، بیٚیہِ طرفہٕ گژھِ ژٕ تہٕ بہٕ کھڑا۔ یُس گرمی منٛز ٹھنڈِ منٛز بیٚہوان، یُس سردی منٛز اے سی یَس برونٛہہ کنہِ، بلورس برونٛہہ کنہِ، کانٛگٕر تٔپِتھ أنٛدرٕ کنہِ چھُ بیٚہوان۔ بہٕ پرٛژھٕ تۄہہِ، پانس چھُس پرٛژھان، سوال چھُس کران، زٮ۪نہٕ پٮ۪ٹھ یا ینہٕ پٮ۪ٹھ بہٕ یِمن ہوشس آوُس، ینہٕ پٮ۪ٹھ بہٕ صحیح سونچس آوُس، ینہٕ پٮ۪ٹھ بہٕ خیالاتن پیوٚوُس، ینہٕ پٮ۪ٹھ مےٚ پرٛزناوُن توٚگ، ژوٚک کیٛاہ گوٚو تہٕ موٚدُر کیٛاہ گوٚو، صحیح کیٛاہ گوٚو، غلط کیٛاہ گوٚو، تٔتی پٮ۪ٹھ چھُس بہٕ وۄنۍ تقریباً 13، 14، 15 وُہٕرۍ پٮ۪ٹھٕ یتھ عمرِ تام۔ مےٚ چھا زانٛہہ ییٚمہِ دیٖنہٕ خٲطرٕ کوٚنٛڈ ژامُت؟ مےٚ چھا زانٛہہ دیٖنہٕ خٲطرٕ چپاتھ پیٚمٕژ؟ ہاں، چپاتھ چھم پیٚمژٕ اولاد سٕنٛدِ خٲطرٕ، چپاتھ چھم پیٚمژٕ زٔمیٖن خٲطرٕ، چپاتھ چھم پیٚمژٕ، وۄجہِ وور چھُم بیٚیِس منٛز تھوٚمُت، چپاتھ چھم پیٚمژٕ زٔمیٖنس چھُس کران ژوٗر، چپاتھ چھم پیٚمژٕ کٲنٛسہِ دارہا پونٛسہٕ، کانٛہہ دارِہم پونٛسہٕ، تٔتھۍ پٮ۪ٹھ چھم لڑایہِ گٔمژٕ۔ لڑایہِ گٔے مےٚ پننہِ خٲطرٕ، اولادن ہٕنٛدِ خٲطرٕ۔ پرٛژھنہٕ یی، وَن سا دیٖنس متعلق کیٛاہ کوٚرُتھ؟ یۄس دیٖن ژےٚ اللہ تبارک و تعالیٰ ہن نعمت دِژنَے، امانت دِژنَے، حضرت رسول عربی صلی اللہ علیہ وسلم ہُنٛد یارِ غار حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ فرمووُکھ، ٲٹھ دروازٕ چھِ جنتس، تِمن چھِ مُختٔلِف ناو، کانٛہہ چھُ صبرُک، کانٛہہ چھُ روزن ہُنٛد، کانٛہہ چھُ نٮ۪مازن ہُنٛد۔ ییٚمۍ یۄس زیادٕ عبادت آسہِ کٔرمٕژ، سُہ گژھِ تَمی دروازٕ کِنۍ دٲخل۔ مگر اکھ میون یار آسہِ حضرت ابوبکر صدیق، تٔمِس کرن یِم ٲٹھوَے دروازٕ آلو۔ دپنس، ژٕ اسہِ کِنی اژ، تاکہِ اسہِ بچہِ، بخشہِ اللہ تبارک و تعالیٰ شرف۔ کیازِ؟ یِمو کوٚر ہر معاملس منٛز، یِم ٲسۍ دیٖن کِس ہر فن مولا۔ فرموو نبی علیہ السلامو، علماء کرام تہِ فرماوان، ییٚلہِ پگاہ قیامتس منٛز اللہ تبارک و تعالیٰ رسول کریم صلی اللہ علیہ وسلم اگر اختیار دی، ؤلِو کانٛہہ نفرا کٔرِہُن کھڑا، یُس تُہنٛدِ اُمت منٛز اکھ امیر بٔنِتھ، اکھ ذمہٕ دار بٔنِتھ، ییٚمِس بہٕ حساب ہٮ۪مہٕ، یُس تۄہہِ پیش کٔرِہُن، یُس مُنیٹر آسہِ پوٗرٕ اُمتُک، سُہ کٔرِہُن تُہۍ پیش۔ نبی علیہ السلام کرن حضرت ابوبکر صدیقس پیش، وہاں دینے کے یا وہاں لینے کے دینے پڑیں گے۔ اور اکھ چھِ ژٕ تہٕ بہٕ، اکھ چھِ ژٕ تہٕ بہٕ۔ ایک طرف انہوں نے اپنا تن من دھن گھر بار سب کچھ لٹا دیا اس دین کے لیے۔ مےٚ اگر کانٛہہ غریٖب چھُ یِوان، مےٚ اگر کانٛہہ مدرسہٕ وول چھُ یِوان، مےٚ اگر کانٛہہ تہِ دیٖن چہِ کامہِ خٲطرٕ کانٛہہ یِوان چھُ، مےٚ چھُ کنس تیہجن کھسان رتھ۔ بہٕ اگر دِمس، بہٕ دِمس کھوٚٹ مال، اگر پانس کھٮ۪مہٕ، پانس کھٮ۪مہٕ صاف مال۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ سمجھنُک توفیق، رب الکائنات دِیِن یتھ دیٖنس قدر کرنُک توفیق۔ یاد گوٚژھ تھاوُن، یُس انسان یتھ نعمتس قدر کرِ نہٕ کینٛہہ، سۄ نعمت چھِ یِوان، چھِنہ یِوان۔ اللہ تعالیٰ امہِ برونٛہہ کٔرِن اَسہِ فہم عطا، اَسہِ کٔرِن سونٛچ عطا، أسۍ کوٚت چھِ، کتہِ چھِ، أسۍ کتھ ڈگرس پٮ۪ٹھ چھِ پکان، أسۍ ما چھِ رٲمٕتۍ، أسۍ ما چھِ رٲمٕتۍ، أسۍ ما چھِ کُن گٔمٕتۍ؟ ہاں، میانمار کٮ۪ن مُسلمانن ووٚن ابو الحسن ندوی رحمۃ اللہ علیہن آز برونٛٹھ 100 ؤری تقریباً، فرمٲیکھ، فکرِ یی واپس یی، پنُن پان پرٛزنٲیِو، أسۍ کتہِ چھِ تہٕ أسۍ کم چھِ، ورنہ اکھ وقت واتِوٕ تۄہہِ بنِوٕ نہٕ پتہٕ دیٖنٕچ تہٕ اسلامٕچ کتھ کرٕنۍ۔ تِم آیہِ نہٕ تمہِ ساتہٕ، پیٚیہِ نہٕ زۄنس۔ وٕنکیٚس وٕچھِو تُہۍ، تتہِ ہیٚکہِ نہٕ کانٛہہ اسلامُک ناو ہٮ۪تھ۔ اسہِ برونٛہہ کنہِ اکھ صدی یا نصف صدی گُزرے، تمیُک احوال تہٕ تمیُک مناظر آیہِ اسہِ برونٛہہ کنہِ، أچھن برونٛہہ کنہِ۔ اللہ تعالیٰ دِیِن امہِ وقتہٕ برونٛہٕے دِ اسہِ سمجھنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ یِم چھِ صدا ہیٚکہِ کیلنڈر حظ، 50 رۄپیہِ چھُ امیُک قۭمتھ حظ، پتہٕ روزن یہِ سالک۔